مگر مہربٲنی کٔرِتھ اسہِ سۭتۍ کٔرِو کینٛہہ انصاف. السلام علیکم. اس فیملی کے ایلیگیشنز یہ ہے کہ جہاں پہ ہم نے اپنی بیٹی یا بہن کی شادی کی ہے وہ اس کو بہت زیادہ مارتے, اس کے بال کھینچ لیے, اس کے پیٹ پہ چار چار بندے چڑھے, اس کو بہت بری طریقے سے مارا. یہ ان کے ایلیگیشنز پولیس انویسٹیگیٹ کرے گی, وہ سب بتا دیں گے کہ کیا ہوا ہے کیا نہیں ہوا ہے. لیکن اس سے پہلے آپ یہ ایلیگیشنز دیکھو, یہ ویڈیو دیکھو. السلام علیکم. یہ سسٹر, أمس چھُ کوٚرمُت اونتی پورہ, بسان چھِ یہِ اننت ناگ. أمِس حظ چھِ گٔمٕژ کٲم, أمِس چھِ أمِس حظ یِمن حظ کیاہ تام دارٮ۪ن پٮ۪ٹھ یِمن حظ فایر گیپ تُلمٕژ, أمۍ چھِ ترٲومٕژ فایر گیپ تپٲری چھِ أمِس درٛوے وَنان بہٕ کھالہٕ اَپٲرۍ مکان لب کھالہٕ بہٕ. اتھ حظ گٔے وۄنۍ آز کٔژ دۄہ, پتہٕ حظ گوٚو پُلیٖسس تہِ یہِ کیس. مگر اکھ چیٖز, تِمو ووٚنُکھ دوٚپ تُہۍ ہیٚکِو پانے یہِ مسلہٕ حل کٔرِتھ, پرواے چھُنہٕ کینٛہہ. آز حظ گٔے کٔژ دۄہ یِہنٛدٮ۪ن یِمن وٲروٮ۪ن کران کٲم کالہٕ پگہہ کالہٕ صبحس, یِم حظ ٲسۍ أمِس زاگان. یِمو کوٚر اَسہِ کٲم, یِمو ووٚن أسۍ ترٛاوہون یہِ کُنہِ تہِ حالتَس منٛز, مٲرِتھ چھِ أسۍ آز تہِ مارٕنۍ پگہہ تہِ مارٕنۍ. اَمہِ برونٛٹھ تہِ کوٚرُکھ یِہوے قٕصہٕ أمِس سۭتۍ, مگر تَمہِ ساتہٕ کوٚر اَسہِ پَتہٕ اورٕ یورٕ تہٕ یہِ. وٕنکیٚس وٕچھِو تُہۍ, أمِس حظ چھِ نَرِ زنٛگہٕ پھٕٹرٲیِتھ اَسہِ. تُہۍ وٕچھِو أمِس کورِ ہِنٛز حالات, یَپٲرۍ چھِ أمِس یٔڑ تہِ لوٚگمُت, أمِس چھِ ژور نَفر کھٔتمٕتۍ یٔڑ پٮ۪ٹھ, أمِس چھِ ہیٚر بابا مَس کوٚڑمُت. تُہۍ وٕچھِو أمِس, أمِس چھِ ییٚکیٛاہ تال نَنٛگَے, وٕچھِو حظ کیٛاہ چھُ أمِس گوٚمُت کَلَس. أمۍ سۭتۍ چھُ کَلَس کوٚڑمُت, ہیٚر بامَک بٕتھِ کَنۍ مَس, اَمہِ سۭتۍ چھِ یٔڑ پٮ۪ٹھ کھٔسِتھ لَتہٕ مُنٛڈ کٔرمٕژ. یہِ حظ چھِ ختم تھٲومٕژ کٔرِتھ. وۄنۍ حظ کوٚر اَسہِ ہمسایو فون, دوٚپُکھ یَتھ کیٛاہ وَنان, یِتھ پٲٹھۍ چھو دٔلیٖل, یہِ لٔڑکی أمِس دِتُکھ چوب تہٕ یِتھ پٲٹھۍ چھِ دٔلیٖل تہٕ سۄ چھو ہَسپَتال ایڈمِٹ. أسۍ حظ آیہِ وۄنۍ یوٚتَن ہَسپَتالہٕ, ییٚتٮ۪ن کوٚر ڈاکٹر صٲبَن بَڑٕ بھرپوٗر مَدَد تہٕ یِمو حظ کٔر کٲم, یِمو ڈاکٹر صٲبَن تہِ کوٚر مَدَد, یِمو دیُت اَسہِ رٮ۪فَر اٮ۪س اٮ۪م اٮ۪چ اٮ۪س. مگر اٮ۪س اٮ۪م اٮ۪چ اٮ۪س وَنہو أسۍ وۄنۍ, یِمو ووٚن نہ پُلس وول نِہُن سۭتۍ. اَسہِ حظ کٔر کٲم, میون برٛدَر گوٚو, بیٚیہِ گوٚو میون ہَسبٮ۪نٛڈ اور پُلیٖسَس وَنہِ کہِ اَکھ نَفر یی سۭتۍ, تِم بَناوَن یَتھ رِپوٹ. ڈاکٹر صٲبَن دیُت رِپوٹ لیٚکھِتھ, مگر ییٚلہِ تِم یورٕ گٔے نَفر, تِمو کٔر تَتہِ تِم تہِ بنٛد. اَسہِ چھِ وۄنۍ یہِ لیڈیٖز, أسۍ چھِ ییٚتہِ زَنانہٕ ژور, اَسہِ چھُنہٕ کانٛہہ سہارٕ, أسۍ واتناوون یہِ ہَسپَتال. مےٚ ؤنۍتو بِلا آخر, اگر أمِس کورِ کینٛہہ گوٚو, یہِ مۄیہِ کٔر, ڈاکٹرن دیُت یَپٲرۍ لیٚکھِتھ, تٔمۍ دیُت ڈاکٹر صٲبن, یہِ چھِ یہِ اونتی پوٗرہ وٕنکیٚس, یہِ چھِ اونتی پوٗرس منٛز, أکیٛاہ چھِ ڈاکٹر صٲب تہِ چھِ ییٚتھٕے أکِس. أمۍ حظ دیُت ڈاکٹر صٲبن, أمۍ ووٚن دوٚپُت, أمۍ دیُت بِچارا, أمۍ کوٚر بَڑٕ ما, أمۍ حظ أکیٛاہ چھِ ڈاکٹر صٲب, تُہۍ ؤنِو پانے, تۄہہِ دیُتوُ نہ لیٚکھِتھ اَسہِ کہِ تُہۍ گٔژھِو ایس ایم ایچ ایس, تۄہہِ کیاہ کوٚروٕ وۄنۍ. یہِ حظ چھُ ڈاکٹر صٲب, أمۍ تہِ کوٚر, أمۍ حظ کوٚر بَڑٕ مَدد, کوٚرُکھ اَسہِ ییٚتہِ ہَسپَتالَن کوٚر مَدد, مگر یِمو کوٚر نہٕ بیٚیہِ کٲنٛسی, اَسہِ تھووُکھ سُہ بنٛدٕے, سٲری تھٲکھ بنٛد. تو اس کے بارے میں آپ کا کیا اوپینین رہے گا کومینٹس میں بتا سکتے ہو. آج کے ویڈیو میں اتنا ہی, ملتے ہیں کسی نیکسٹ والے ویڈیو میں, تب تک کے لیے خدا حافظ.